السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے دوستو، آز چھُ اَسہِ تختی نمبر 9 پرٕنۍ، اظہار۔ اظہار کَتھ چھِ وَنان؟ تنوین نون ساکن کَتھ چھِ وَنان؟ یہِ چھُ تۄہہِ مےٚ ووٚنمُت، تنوین تہٕ نون ساکن چھُ مےٚ ووٚنمُت، آز پَرو أسۍ اظہار کَتھ چھِ وَنان۔ تۄہہِ تھاوو اَکھ چیٖز چھُو تۄہہِ تھاوُن دیان، ٹھٔہرِو تہٕ بہٕ نِمو تُہۍ تَتھ چیٖزَس پٮ۪ٹھ گۄڈٕنٮ۪تھ، تَتھ ورقَس پٮ۪ٹھ۔ آ، تھٲیِو تُہۍ دیان یوکُن، ماشاء اللہ۔ وٕچھِو سا، ٹوٹل حروٗف چھِ 28۔ الف چھُنہٕ یِوان کٕہٕنۍ تہِ حروٗف مُجرا، الف چھُنہٕ یِوان اَسہِ مُجرا حروٗف کینٛہہ۔ با پٮ۪ٹھ چھِ اَسہِ حروٗف گژھان شروٗع، تِکیٛازِ اَسہِ چھُ پوٚرمُت مطلب پٔتمیٚن قوٲیدَن منٛز، الف چھُ ہمیشہِ خٲلی آسان، اور یَتھ یُس الف نہٕ خٲلی آسہِ کِہیٖنۍ، تَتھ چھِ أسۍ ہمزہ وَنان۔ اور اَسہِ وٕچھ، الف چھُنہٕ اَسہِ کُنہِ تہِ جایہِ استعمال گژھان کِہیٖنۍ، اور أسۍ چھِ ہمیشہِ ہمزہ کران استعمال الفٕچ جایہِ۔ تَوَے چھِ الف اور ہمزہ حظ چھِ یِوان اَکوے حروٗف شُمار کرنہٕ۔ یُس یہِ ہمزہ ییٚتٮ۪ن چھُنہ 27 نمبر یَتھ چھِ دِتھ، یہِ چھُ اَکوے مطلب حروٗف یِوان شُمار کرنہٕ۔ اور یُس یِم لاسٹٕکۍ یا چھُ، یہِ تہِ چھُ اَکوے حروٗف، یا چھُ اَکوے حروٗف، یعنی 28مِس پٮ۪ٹھ۔ ٹوٹل حروٗف چھِ وۄنۍ 28 سَمان اَسہِ، اگر أسۍ یِمَن کاوُنٛٹ کَرو، یِم چھِ 28 حروٗف۔ اور یِم 28 حروٗفَن منٛز چھِ اَسہِ پَرٕنۍ اِخفا اور اظہار۔ پَتہٕ اگر یِم 28 حروٗفو منٛز کینٛہہ حروٗف وٲتۍ، کیٛاہ چھِ گژھان، کینٛہ حروٗف وٲتۍ، کینٛہہ، مطلب، کُس قوٲیِد چھِ گژھان، یِم چھِ برابر 28 حروٗف پَرٕنۍ۔ اور گۄڈٕنِچ شروٗعات چھِ اَسہِ کَرٕنۍ اظہار قوٲیِد سۭتۍ۔ اظہار قوٲیِدَس منٛز چھِ اَسہِ شےٚ حروٗف استعمال گژھان، یِمَن أسۍ حروٗفِ حلقی چھِ وَنان۔ یَتھ منٛز اَسہِ ہمزہ ہا، عین ہا، غین خا، ہمزہ ہا، عین ہا تہٕ غین خا۔ یِم شےٚ حروٗف چھِ گژھان۔ ہمزہ، یہِ گوٚو ہا، یہِ گوٚو عین، بیٚیہِ یہِ ہا اور غین تہٕ خا۔ ٹھیٖک چھِ حظ؟ یِم حروٗف چھِ اَتھ منٛز اَسہِ استعمال گژھان۔ تو پَتہٕ چھِ تَمہِ پَتہٕ أسۍ ماشاء اللہ تَمہِ پَتہٕ، اظہار پَتہٕ یُس قوٲیِد پَرو أسۍ، تَتھ وَنو اِخفا۔ اِخفاہَس منٛز چھِ اَسہِ ماشاء اللہ گژھان 15 حروٗف شٲمِل۔ اگر یِمَن تنوین تہٕ نوٗن ساکنہٕ پَتہٕ چھِ یِم 15 حروٗف اگر یِن، تَمہِ ساتہٕ چھِ اِخفا گژھان۔ تِم 15 حروٗف چھِ ماشاء اللہ، یِمَن پٮ۪ٹھ چھُ مےٚ تھوٚومُت تھوڑا نِشان تہِ ماشاء اللہ۔ وٕچھِو سا، یہِ حروٗف چھُ، یہِ چھُ، یہِ چھُ، یہِ چھُ، یِم چھِ، یِم چھِ، یِم چھِ، یہِ تہِ چھُ، یہِ چھُ، یہِ چھُ۔ اور بیٚیہِ چھِ کینٛہہ حروٗف یِمَن یرملوٗن چھِ وَنان، اور بیٚیہِ چھِ بیٚیہِ با اَمہِ بغٲر۔ یِم چھِ ٹوٹل اگر أسۍ کاوُنٛٹ کَرو نا، ییٚتٮ۪ن ہاوو تۄہہِ بہٕ ماشاء اللہ بۄنہٕ کَنہِ۔ وٕچھِو سا، تھوڑا کَرو، وٕچھ سا ماشاء اللہ۔ یِم چھِ حروٗفِ اظہار چھِ شےٚ حروٗف، پَتہٕ چھِ حروٗفِ اِخفا چھِ 15 حروٗف، اور اِقلاب چھِ با، اور بیٚیہِ چھِ یرملوٗن، یُس لاسٹَس پٮ۪ٹھ چھُ یرملوٗن، یِم چھِ شےٚ حروٗف، یا، را، میٖم، واو، لام، نوٗن۔ اور یِم اگر لاسٹَس پٮ۪ٹھ وٕچھو نا أسۍ، ماشاء اللہ، اَکھ مِنَٹ، وٕچھ سا، یِم اگر لاسٹَس پٮ۪ٹھ وٕچھو نا، ٹوٹل حروٗف چھِ یِم 28۔ کٔتۍ چھِ؟ یہِ چھِ 28، وٕچھ سا۔ یِم گٔے شےٚ، یِم گٔے 15، شےٚ، پَتہٕ گٔے 15، پَتہٕ گٔے اِقلابُک اَکھ، بیٚیہِ گٔے یِم شےٚ، اور یِم چھِ ٹوٹل سَمان 28 حروٗف۔ 28 حروٗف چھِ اَسہِ استعمال گژھان ہر کُنہِ قوٲیدَس منٛز۔ تَوَے پیوٚو مےٚ تۄہہِ یہِ ہاوُن کہِ کِتھ کٔنۍ، مطلب، تۄہہِ گژھِوٕ شک کہِ شےٚ حروٗف گٔے استعمال، پَتہٕ باقیَن حروٗفَن کیٛاہ گژھِ؟ یِم 15وَے حروٗف چھِ اَسہِ اَکہِ اَکہِ پَرٕنۍ، یِم 28 حروٗف چھِ اَسہِ اَکہِ اَکہِ سٲری حروٗف پَرٕنۍ۔ اور تۄہہِ چھُ اَتھ منٛز دیان تھاوُن، اِنشاء اللہ، یِم شےٚ حروٗف پَرو أسۍ، پَتہٕ چھِنہٕ یِم شےٚ حروٗف اَسہِ پَرٕنۍ کینٛہہ، پَتہٕ چھِ یِم 15 حروٗف پَرٕنۍ، پَتہٕ چھِ اَکھ حروٗف پَرُن، پَتہٕ چھِ یِم شےٚ حروٗف پَرٕنۍ۔ تہٕ ٹھیٖک چھُ، اِنشاء اللہ، أسۍ واتو بیٚیہِ پنٛنِس قوٲیدَس پٮ۪ٹھ۔ اَمہِ سۭتۍ آسِوٕ تھوڑا تۄہہِ سَمٕجھ آمُت، تھوڑا، مطلب، اِمیج ہِش بَنان دٮ۪ماغَس منٛز۔ اگر، مطلب، یہِ 28 حروٗف چھِ، 28 حروٗفَن سۭتۍ کیٛاہ معاملہٕ چھُ پیش گژھان۔ تہٕ اِنشاء اللہ تۄہہِ تَریو برٛونٛہہ کُن تہِ واریاہ اَصٕل۔ تہٕ وٕچھتو وۄنۍ تُہۍ اظہارُک قوٲیِد۔ وٕچھِو سا اظہارُک قوٲیِد کیٛاہ چھِ أسۍ وَنان۔ اظہار چھِ وَنان خٲلی ظٲہِر کَرنَس۔ حروٗفِ حلقی چھِ شےٚ، ہمزہ ہا، عین ہا، غین خا، یہِ مےٚ ؤنۍ۔ اگر تنویٖن تہٕ نوٗن ساکن، تنویٖن وَنے مےٚ راتھ تۄہہِ، دو زبر، دو زیر تہٕ دو پیشس چھِ أسۍ وَنان تنویٖن۔ کیٛاہ چھِ وَنان؟ تنویٖن۔ اور نوٗن ساکن چھِ وَنان یَتھ نوٗنَس پٮ۪ٹھ کیٛاہ آسہِ، جزم آسہِ، تَتھ چھِ وَنان نوٗن ساکن۔ اگر اَمہِ پَتہٕ یِم حروٗفِ حلقی آے، اگر یِم حروٗفِ حلقیو منٛز تنویٖن تہٕ نوٗن ساکنہِ پَتہٕ، تنویٖن تہٕ نوٗن ساکنہِ پَتہٕ اگر یِمو حروٗفِ حلقیو منٛز، یِمو شیٚیو حروٗفو منٛز کانٛہہ تہِ حروٗف آو، تَمہِ ساتہٕ چھِ أسۍ نوٗن اَمیُک ظٲہِر کَران۔ کیٛاہ چھِ کَران؟ اَمیُک نوٗن کَران ظٲہِر۔ ظٲہِر کٔرِتھ چھِ أسۍ پَران، أتھۍ چھِ وَنان اظہار۔ أتھۍ کیٛاہ چھِ وَنان؟ اظہار۔ یعنی پنٛنہِ اَصٕل شکلہِ منٛز، اَصٕل شیپہِ منٛز چھِ أسۍ یہِ پَران۔ جیسے ییٚتٮ۪ن تھاوو أسۍ، مطلب، مِثال اَکھ، طے، را زبر طے، طا، را زبر طے، را دو زبر رن، طے رن۔ رن، را، حالانکہ را نوٗن زبر رن تہِ گوٚو را، اگر أسۍ ییٚتٮ۪ن لیکھو نا، را نوٗن زبر رن، آے نا نوٗنٕچ آواز؟ آے نا نوٗنٕچ آواز؟ اور اَسہِ چھُ راتھ پوٚرمُت، یہِ تنویٖن تہٕ نوٗن ساکنٕچ آواز چھِ آسان یَکساہ۔ یَتھ منٛز تھٲیِو تُہۍ اَکھ رَژھ دیان، بیٚیہِ رَژھ تھٲیِو تھوڑا، تھوڑا چھُ توجہ تھاوُن۔ رَن گوٚو نا، را دو زبر رَن، اَتھ منٛز آیہِ نا نوٗنٕچ آواز، نوٗنٕچ آواز کٔر اَسہِ ظٲہِر اَتھ منٛز۔ اور بٕتھِ کیٛازِ، ظٲہِر کیٛازِ کٔر اَسہِ؟ یہِ کُس، ییٚتٮ۪ن کۄس نِشٲنی چھِ؟ یہِ چھِ تنویٖنٕچ نِشٲنی۔ کیٛازِ؟ دو زبر دو زیر دو پیش کو ہم تنوین کہتے ہیں۔ گوٚو ییٚتٮ۪ن چھِ تنویٖنٕچ نِشٲنی، تنویٖنچہِ نِشٲنی پَتہٕ، تنویٖن کہِ حروٗفو، تنویٖن پَتہٕ اگر اَسہِ یِمو حروٗفو منٛز، کَمو حروٗفو منٛز؟ یِمو شیٚیو حروٗفو منٛز کانٛہہ تہِ حروٗف آو، حروٗفِ حلقیو منٛز، تیٚلہِ چھِ أسۍ نوٗن کَران ظٲہِر۔ تٔتھۍ چھِ وَنان اِظہار کَرُن۔ وٕچھ سا، یہِ چھُ ہمزہ ییٚتٮ۪ن، ہمزہ، مےٚ دوٚپ الف چھُ آسان ہمیشہِ خٲلی، یُس الف نہٕ خٲلی آسہِ، تَتھ چھِ أسۍ ہمزہ وَنان۔ اور وٕنکیٚس چھُنہٕ الف خٲلی کِہیٖنۍ، یَتھ پٮ۪ٹھ چھُ زبر، اور تَوَے چھِ یَتھ وَنان، اَتھ وَنو ہمزہ۔ اور اَسہِ وٕچھ تنویٖن پَتہٕ کیٛاہ آو؟ ہمزہ آو، ہمزہ۔ یِمو حروٗفُک، حروٗفِ حلقیو منٛز اَکھ حروٗف آو، أتھۍ اَتٮ۪ن گژھِ وۄنۍ اِظہار۔ اَتٮ۪ن کیٛاہ گژھِ؟ اَتٮ۪ن پَرو أسۍ اِظہار، یہِ طیرنُک نوٗن کَرو أسۍ اِظہار، جیسے طیرا ابابیل۔ اگر نہٕ وۄنۍ اَتٮ۪ن یہِ آسہِ ہا کِہیٖنۍ، اگر اَمہِ پَتہٕ یُس قوٲیِد پَرُن، اِخفاہُک قٲیدٕ چھُ پَرُن، تیٚلہِ اوس اَسہِ نوٗن چھُپاوُن ییٚتٮ۪ن۔ کیٛاہ؟ طیرا ابابیل۔ رن اوس پَرُن، رن ہٮ۪کہو نہٕ پٔرِتھ تیٚلہِ کِہیٖنۍ۔ خبر تۄہہِ توٚروٕ سَمٕجھ؟ اِنشاء اللہ آسِوٕ تۄہہِ اَصٕل پٲٹھۍ یہِ سَمٕجھ آمُت، بٕتھِ تہِ یِیِو اِنشاء اللہ اَصٕل پٲٹھۍ تۄہہِ یہِ سَمٕجھ۔ اگر تنویٖن تہٕ نوٗن ساکنہٕ پَتہٕ، یہِ چھُ وٕنکیٚس نوٗن ییٚتٮ۪ن تنویٖن، کیٛاہ چھُ؟ دو زبر کی تنویٖن چھِنہ، دو زبر کی تنویٖن پَتہٕ آو اَسہِ حروٗفِ حلقیُک ہمزہ، تَوَے گوٚو اَتٮ۪ن اِظہارُک قٲیدٕ، ٹھیٖک چھِ حظ؟ دو زبر کی تنوین کا اظہار ہوگا، تَوَے چھُ اظہارِ حلقی ییٚتٮ۪ن کَرُن، یعنی اَسہِ چھُ کَرُن اِظہار اَتٮ۪ن، نوٗنُک اِظہار چھُ اَسہِ کَرُن، نون کو ظاہر کر کے پڑھنا ہے، نوٗن چھُ ظٲہِر کٔرِتھ پَرُن، تٔتھۍ وَنو اِظہار۔ وۄنۍ وٕچھِو تُہۍ ییٚتٮ۪ن دوٚیِم مِثال، نارُن، نوٗن الف زبر نا، را دو پیش رُن، نارُن۔ رُن کیٛازِ پوٚر اَسہِ؟ نوٗن کیٛازِ کوٚر ظٲہِر؟ رُن، را نوٗن پیش رُن گوٚو نا رُن تہِ، گوٚو نوٗن کوٚر اَتٮ۪ن ظٲہِر، گوٚو نا؟ تو اَتٮ۪ن ییٚمہِ ساتہٕ نوٗن کوٚر ظٲہِر، کیٛازِ؟ بٕتھِ چھُ حروٗفِ حلقی ہا، حروٗفِ حلقی کیٛاہ چھُ؟ ہا، یہِ چھُنہ حروٗفِ حلقی ییٚتٮ۪ن، ییٚتٮ۪ن آو حروٗفِ حلقی، کَمہِ پَتہٕ آو؟ دو زبر کی، دو پیش کی تنوین، یہِ چھُنہ پیش، دو زبر دو زیر دو پیش کی تنوین، یِمن چھِ وَنان تنویٖن سارنٕے۔ اور دو پیشِچ تنویٖن آیہِ وٕنکیٚس، اور تنویٖن کے بعد حروٗفِ حلقی ییٚمہِ ساتہٕ آو اَسہِ، أسۍ کَران نوٗن ظٲہِر اور أسۍ چھِ پنٛنِس اَصٕل حالتَس منٛز یہِ پَران، نارٌ حامیہ، نارٌ حامیۃ۔ ٹھیٖک چھِ حظ؟ ماشاء اللہ۔ بیٚیہِ تھاوو دیان، یَتھ منٛز تَرِوٕ اَصٕل پٲٹھۍ سَمٕجھ۔ لام زیر لی، میٖم نوٗن زبر من، لمن، خا زبر خا، شیٖن زیر شی، یا زبر یا، خشیہ۔ وۄنۍ کَتٮ۪ن گژھِ ییٚتٮ۪ن اِظہارُک قٲیدٕ؟ اِظہارُک قٲیدٕ گژھِ ییٚتٮ۪ن نوٗن کَرُن ظٲہِر۔ کیٛازِ کَرُن ظٲہِر؟ یہِ چھُ نوٗن ساکِن، نوٗن ساکنہٕ پَتہٕ چھُ اَسہِ وٕچھ نوٗن تنویٖن تہٕ نوٗن ساکنہٕ پَتہٕ اگر حروٗفِ حلقیو منٛز کانٛہہ تہِ حروٗف آو، وٕنکیٚس کُس چھُ یِوان؟ خا چھُ یِوان وٕنکیٚس۔ ییٚتٮ۪ن چھُ اَسہِ وٕچھمُت خا چھُ، اگر ییٚتٮ۪ن حروٗفِ حلقیُک خا آو، حروٗفِ حلقیُک کانٛہہ تہِ حروٗف آو، أسۍ چھِ نوٗن کَران ظٲہِر۔ أسۍ پَرو لمن، لمن پَرو نہٕ أسۍ کِہیٖنۍ، نوٗن کَرو نہٕ، چھُپاوو نہٕ کِہیٖنۍ، بلکہِ نوٗن کَرُن ظٲہِر۔ اور نوٗن ظٲہِر کَرنَس سۭتۍ چھِ أسۍ وَنان اِظہار کَرُن، ٹھیٖک چھِ حظ؟ لمن خشیہ، لمن خشیہ، ٹھیٖک چھُ، ماشاء اللہ۔ اُمید چھِ سَمٕجھ آسہِ یِوان، ماشاء اللہ۔ تھٲیِو سا دیان۔ میٖم نوٗن زیر مِن، میٖم نوٗن زیر، غین یا زبر غی، را زیر ری، ہا کھڑی زیر ہی، من غیرہ۔ مِن کیٛازِ پوٚر اَسہِ؟ مِن کیٛازِ پوٚر نہٕ اَسہِ کِہیٖنۍ؟ مِن پوٚر اَمہِ موٗجوٗب، نوٗن ساکنہٕ پَتہٕ آو اَسہِ غین۔ غین چھُ حروٗفِ حلقیو منٛز، اس لیے پوٚر اَسہِ کیٛاہ؟ نون کو اظہار کر کے ہم نے پڑھا۔ نوٗن کوٚر اَسہِ ظٲہِر، تَوَے پوٚر اَسہِ نوٗن اِظہار کٔرِتھ، یعنی ظٲہِر کٔرِتھ۔ لمن پوٚر اَسہِ سیوٚدُے، لمن پوٚر نہٕ اَسہِ کِہیٖنۍ، نوٗن چھُپوو نہٕ اَسہِ کِہیٖنۍ۔ لمن کیٛازِ پوٚر اَسہِ؟ نوٗن کیٛازِ چھُپوو نہٕ اَسہِ کِہیٖنۍ؟ کیونکہ برونٛہہ کَنہِ چھُ نوٗن، نوٗن ساکنہٕ پَتہٕ چھُ اَسہِ حروٗفِ حلقیُک غین، حروٗفِ حلقیُک غین، حروٗفِ حلقیُک غین چھُ یِوان، تَوَے کوٚر اَسہِ اَتٮ۪ن اِظہار نوٗنُک۔ اَسہِ پوٚر سیوٚدُے لمن خشیہ، لمن خشیہ پوٚر نہٕ اَسہِ کِہیٖنۍ۔ ٹھیٖک چھُ، ماشاء اللہ۔ ییٚتٮ۪ن تھاوو وۄنۍ دیان، یو، یا زبر یو، میٖم زبر مَ، یومَ، ہمزہ زیر اِ، یومَ، ذال دو زیر ذِن۔ یہِ چھِ ذال، یہِ تھٲیزیو دیان، وٕچھ سا۔ ذال۔ ذال دو زیر ذِن، یومئذ علیہا، علیہا۔ یومئذ کیٛازِ پوٚر اَسہِ؟ ییٚتٮ۪ن آو دو زیر کی تنوین۔ کیٛاہ آو؟ دو زیر کی تنوین کے بعد۔ دو زیر کی تنوین کے بعد حروف حلقی کا عین آ گیا۔ حروف حلقی کیٛاہ چھِ؟ ہمزہ ہا، ہمزہ ہا، عین ہا، غین خا۔ چھُنہ یہِ؟ ماشاء اللہ۔ تو تَوَے کوٚر اَسہِ وٕنکیٚس ییٚتٮ۪ن کیٛاہ؟ ییٚتٮ۪ن کوٚر اَسہِ، دو زیر کی تنوین کے بعد حروف حلقی کا غین آیا، اَمہِ ساتہٕ کوٚر اَسہِ اِظہار۔ یعنی نون کا اظہار کیا، نوٗن پوٚر اَسہِ اظہار کٔرِتھ۔ حالانکہ ییٚتٮ۪ن چھُ نوٗن کینٛہہ، لیکن ذال نوٗن زیر زِن آسِوٕ تۄہہِ پَیی، زِن، ذال دو زیر زِن تہِ گوٚو تی، ذال نوٗن زیر زِن تہِ گوٚو تی۔ تَوَے چھِ ییٚتٮ۪ن نوٗنٕچ آواز بَنان۔ نوٗنٕچ آواز کیٛاہ چھِ ییٚتٮ۪ن بَنان؟ اور نوٗن چھِ اظہار کٔرِتھ پَران۔ واریاہَن اِشکال گژھان، واریاہَن آسہِ یہِ اِشکال گژھان، ییٚتٮ۪ن نوٗن چھُ یی، ییٚتٮ۪ن کیٛاہ کَرو نوٗنُک اظہار؟ کیٛازِ اَسہِ چھُ پوٚرمُت کہِ وٕچھ سا، ذال دو زیر گوٚو زِن، گوٚوا زِن؟ ذال نوٗن زیر کیٛاہ گوٚو؟ زِن۔ ذال نوٗن زیر زِن، گوٚو نا زِن؟ گوٚو نوٗنٕچ آواز درٛاے نا ییٚتٮ۪ن، ییٚتٮ۪ن تہِ درٛاے نوٗنٕچ آواز۔ تَوَے چھِ ییٚتٮ۪ن نوٗن أسۍ اظہار کٔرِتھ پَران۔ اور کیٛازِ چھِ پَران اظہار کٔرِتھ؟ کیٛازِ بُتھِ چھِ عین، عین چھِ حروفِ حلقیو منٛز۔ ٹھیٖک چھُ، ماشاء اللہ۔ سمجھ آسہِ یِوان اِنشاء اللہ۔ منہ خطابا، من، وٕچھ سا، میٖم نوٗن زیر مِن، نوٗن ساکِن آو نا، نوٗن ساکِنہٕ بعد آو حروفِ حلقیُک ہا، تَوَے کوٚر اَسہِ اظہار، تَوَے گژھِ ییٚتٮ۪ن اظہارِ حلقی۔ منہ خطابا پَرو سیوٚدُے، منہ خطابا پَرو، نوٗن چھُپاوو نہٕ کینٛہہ، بلکہِ نوٗن کَرو نہٕ اظہار۔ اگر بہٕ وَنہٕ ییٚتٮ۪ن کُس قوٲعد چھِ گژھان وٕنکیٚس، مطلب ییٚتٮ۪ن کُس قوٲعد گژھِ، تۄہہِ چھُ وَنُن اظہارُک قٲیدٕ چھُ گژھان، بہٕ وَنہٕ کیٛازِ چھُ گژھان، تۄہہِ چھُ وَنُن نوٗن ساکنہٕ پَتہٕ چھُ حروفِ حلقیُک ہا یِوان، تَوَے ہسا گژھِ نوٗن ساکنُک اظہار ییٚتٮ۪ن۔ نوٗن ساکن کیٛاہ یہِ کران؟ نون کا اظہار ہوگا، نون کو ہم ظاہر کریں گے۔ ٹھیٖک چھا؟ دیکھو بھائی، میٖم نوٗن زیر مِن، عین یا زبر عَے، نوٗن دو زیر نِن، من عین آنیة۔ دیکھو، ییٚتٮ۪ن تہِ چھُ گژھان اظہارُک قٲیدٕ، ییٚتٮ۪ن تہِ گژھِ اظہارُک قٲیدٕ۔ ییٚتٮ۪ن کِتھ کٔنۍ گژھِ، وٕچھ سا، ییٚتٮ۪ن چھُ نوٗن ساکنہٕ پتہٕ یِوان عین، چھا یِوان عین؟ عین چھُ حروفِ حلقیو منٛز، حروفِ حلقیو منٛز چھُ عین، اس لیے گژھِ نوٗن ساکنُک ییٚتٮ۪ن اظہار۔ اور نوٗن دو زیر نِن، دو زیر کی تنوین پتہٕ چھُ یِوان اَسہِ ہمزہ، اور ییٚمہِ ساتہٕ دو زیر کی تنوین یا تنوین پتہٕ اَسہِ ہمزہ یی، أسۍ کیٛاہ چھِ کران؟ اظہارِ حلقی چھِ کران۔ نوٗن چھُ اظہار کٔرِتھ تہِ پران، ظٲہِر کٔرِتھ پران۔ عینِن پرو، عینِ پرو نہٕ کینٛہہ۔ ٹھیٖک چھُ، ماشاء اللہ۔ کفوا احد، کفوا، واو دو زبر ون۔ ون کیٛازِ پوٚر اَسہِ؟ دو زبر کی تنوین چھِ ییٚتٮ۪ن۔ اَمہِ پتہٕ کیٛاہ آو؟ ہمزہ آو اَسہِ۔ ہمزہ یُتھُے آو، اَسہِ کیٛاہ کوٚر وۄنۍ تیٚلہِ؟ تیٚلہِ چھُ ییٚتٮ۪ن نوٗن کَرُن ظٲہِر۔ ون، واو نوٗن زبر ون، واو نوٗن زبر ون تہِ گوٚو نا واو نوٗن زبر وَنٕے۔ ٹھیٖک چھا؟ واو دو زبر ون یِتھ کٔنۍ گوٚو، واو نوٗن زبر ون تہِ گوٚو تی۔ ٹھیٖک چھا حظ؟ گوٚو ییٚتٮ۪ن چھِ نوٗنٕچ آواز اَسہِ ظٲہِر کٔرِتھ پَرٕنۍ، تَوَے چھِ اَسہِ ییٚتٮ۪ن اِخفا، اظہارُک قٲیدٕ پَران۔ ٹھیٖک چھُ، ماشاء اللہ۔ اگر نہٕ کٲنٛسہِ سَمٕجھ یِیہِ، یہِ چھُ تھوڑا ٹِپکل پَہَن آسان، اَتھ چھِ دۄیہِ ترٛیٚیہِ لَٹہِ نظر دِنۍ اِنشاء اللہ، تہٕ یی اِنشاء اللہ واریاہ رٕتۍ پٲٹھۍ تۄہہِ سَمٕجھ پَتہٕ۔ فمن عفي، فمن عفي، فا زبر فَ، میٖم نوٗن زبر مَن، فمن، عین پیش عُ، فا زیر فِ، یا زبر یَ، فمن عفي۔ من کیٛازِ پوٚر اَسہِ ییٚتٮ۪ن؟ کیٛازِ نوٗن ساکنہِ پَتہٕ آو حروفِ حلقیُک عین، ٹھیٖک چھا؟ تَوَے گژھِ نوٗن ساکنُک ییٚتہِ اظہار، تَوَے پَرو نوٗن ظٲہِر کٔرِتھ۔ من أخيه، من کیٛازِ پوٚر اَسہِ؟ نوٗن ساکنہِ پَتہٕ چھُ یِوان کیٛاہ؟ حروفِ حلقیُک ہمزہ، اس لیے پوٚر اَسہِ من۔ مِ پوٚر نہٕ اَسہِ کِہیٖنۍ، آواز چھُپو نہٕ کِہیٖنۍ، بلکہِ آواز کٔر اظہار۔ من أذن، من کیٛازِ پوٚر اَسہِ ییٚتٮ۪ن؟ من پوٚر اَمہِ موٗجوٗب، بُتھِ چھِ حروفِ حلقیُک، نوٗن ساکنہِ پَتہٕ چھُ یِوان حروفِ حلقیُک ہمزہ۔ اگر ییٚمہِ ساتہٕ تہِ نوٗن ساکنہِ پَتہٕ حروفِ حلقیُک کانٛہہ تہِ حروف یِیہِ، تَمہِ ساتہٕ چھِ أسۍ اظہار کران نوٗن، یعنی تَمہِ ساتہٕ چھِ أسۍ نون کو ظاہر کر کے ہم پڑھتے ہیں، أتھۍ چھِ وَنان اظہار۔ كتاب حكيم، كتابٌ، ییٚتٮ۪ن چھِ بُن، کیٛازِ ییٚتٮ۪ن چھِ تنوین، دو زبر دو زیر دو پیش کو تنوین کہتے ہیں، ییٚتٮ۪ن چھِ دو زبر دو پیش کی تنوین، اور تنوین کے بعد اگر حروفِ حلقیُک کانٛہہ تہِ حروف یی، ییٚتٮ۪ن چھُ ہا یِوان، تَوَے کَرو أسۍ بُن، ییٚتٮ۪ن اظہار کَرو أسۍ نوٗن، کیٛازِ حروفِ حلقیُک ہا چھُ ییٚتٮ۪ن، ٹھیٖک چھا؟ كتاب حكيم۔ عذاب غليظ۔ عذابٌ کیٛازِ پوٚر اَسہِ ییٚتٮ۪ن؟ کیٛازِ تنوین کے بعد حروفِ حلقی کا غین آ رہا ہے، اس لیے دو زبر دو پیش کی تنوین کا اظہار حلقی ہوگا۔ ٹھیٖک چھِ حظ؟ تۄہہِ آسہِ ماشاء اللہ تران سمجھ۔ اگر نہٕ سمجھ یی، توتہِ چھُ بیٚیہِ وَنُن اِنشاء اللہ کمنٹ سیکشنس منٛز، اَسہِ نہ توٚر نہٕ سمجھٕے، تیٚلہِ دِمو اِنشاء اللہ اَتھ پٮ۪ٹھ بیٛاکھ لیکچر۔ تہٕ اگر تَمہِ پَتہٕ تہِ یی نہٕ سمجھ کِہیٖنۍ، تیٚلہِ چھُ ماشاء اللہ اردو یُس سیٖریٖز ماشاء اللہ چھُنہ شروٗع کٔرمٕژ، اگر تَتھ پٮ۪ٹھ تہِ ہیٚکِو ماشاء اللہ، یُس یہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھِ اَپلوڈ گٔمٕژ آلریڈی، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ گٔژھِتھ، تور، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ وٕچھِتھ ماشاء اللہ۔ اَسہِ چھُ کھولمُت تَتھ پٮ۪ٹھ اَپلوڈ۔ اَصٕل منٛز چھِ یَتھ پٮ۪ٹھ دِتمٕتۍ اَسہِ زٕ ترٛےٚ ژور لیکچَر چھِ، مطلب، یَتھ اِظہارَس پٮ۪ٹھ تَتٮ۪ن دِتمٕتۍ اَسہِ۔ ییٚتٮ۪ن دیُت اَسہِ اَکُے لیکچَر اَمہِ موٗجوٗب، کیٛازِکہِ یہِ چھُنہٕ تیوٗتاہ سخت تہِ کِہیٖنۍ اور سہل تہِ چھُنہٕ کِہیٖنۍ۔ اگر، مطلب، اَصٕل پٲٹھۍ دۄیہِ ترٛیٚیہِ لَٹہِ اِنسان وٕچھِ، یہِ یی اَصٕل پٲٹھۍ سَمٕجھ۔ حاسدٍ، حاسدٍ۔ یہِ چھُ سِمپٕل یاد تھاوُن، اگر دو زبر یا تنوین یا نوٗن ساکنہٕ پَتہٕ حروفِ حلقیُک کانٛہہ تہِ حروف یی، تَمہِ ساتہٕ چھُ نوٗن کَرُن ظٲہِر۔ یعنی حاسدٍ إذا حسد، ہا سۭتۍ دِن یُتھُے پوٚر نہٕ اَسہِ، دِن کیٛازِ پوٚر، دِن کیٛازِ پوٚر نہٕ اَسہِ؟ دِن پوٚر اَمہِ موٗجوٗب، بُتھِ چھِ ہمزہ۔ کیٛاہ چھُ؟ ہمزہ۔ حروفِ حلقیُک ہمزہ چھُ، اسی لیے ییٚمہِ ساتہٕ اَسہِ چھُ بوٗزمُت، ییٚمہِ ساتہٕ تنویٖن یا نوٗن ساکنہٕ پتہٕ حروفِ حلقیُک کانٛہہ تہِ حروف یِیہِ، تَمہِ ساتہٕ چھِ أسۍ اظہار کران، تَمہِ ساتہٕ چھِ أسۍ نوٗن کران ظٲہِر۔ یعنی وٕنکیٚس چھُ دو زیرِ کہِ تنویٖن ییٚتٮ۪ن، اور دو زیرِ کہِ تنویٖن پتہٕ چھُ یِوان حروفِ حلقیُک ہمزہ، تَوَے چھِ أسۍ ییٚتٮ۪ن کران نوٗن ظٲہِر۔ اور ہا سۭتۍ دِن چھِ أسۍ پران، دال نوٗن زیر دِن یَتھ أسۍ وَنو۔ ٹھیٖک چھِ حظ؟ أزکِس یَتھ لیکچرَس ماشاء اللہ یُتُے، اِنشاء اللہ پگاہ پَرو أسۍ اِنشاء اللہ اِخفا، اِخفٕکۍ 15 حروف۔ تہٕ اِنشاء اللہ اُمید چھُ تۄہہِ آسیو أزیُک لیکچر ماشاء اللہ پسنٛد آمُت۔ تہٕ بیٚیہِ اگر نہٕ سمجھ توٚر کِہیٖنۍ، تُہۍ ہیٚکِو دُبارٕ وٕچھِتھ۔ اور اگر نہٕ تَمہِ پَتہٕ تہِ سمجھ تَرِ کِہیٖنۍ، تیٚلہِ چھِ کٲم کَرٕنۍ، تیٚلہِ چھِ سٲنۍ یۄس اُردو لیکچر سیٖریٖز چھِ، توٚتام گژھُن۔ تَتھ منٛز چھِ ماشاء اللہ زٕ ترٛےٚ لیکچر مےٚ دِتمٕتۍ ڈِٹیلٕڈ۔ تُہۍ ہیٚکِو توٚتام وٕچھِتھ تہِ ماشاء اللہ۔ أزکہِ لیکچرَس منٛز السلام علیکم۔